السلام علیکم، خٲر مقدم چھُو تۄہہِ بیٚیہِ اَکہِ لَٹہِ سانہِ یَتھ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ، یَتھ ناو چھُ مام کِچَن سِکِل۔ آز بَناوو أسۍ وازٕ ہاکھ تہٕ بیٚیہِ کٲشُر کۄکُر۔ تَمہِ خٲطرٕ اوس اَسہِ کٲشِر کۄکٕر نِمٕژ۔ أمِس کَڑو أسۍ یِم ٹیٖرۍ گۄڈٕ۔ وۄنۍ کٔروُن صاف اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ کَنٛزوُن یہِ۔ یہِ کۄکُر کَنٛزوُن أسۍ اَصٕل پٲٹھۍ ہر کُنہِ طرفہٕ۔ اَسہِ مۄکلٲو یہِ کٔنزِتھ۔ اَمہِ پَتہٕ چھِ یہِ چھَلٕنۍ۔ تَمہِ پَتہٕ اوس شیروُن یَتھ تَختَس پٮ۪ٹھ۔ اَتھ کَرو أسۍ لۄکٕٹۍ لۄکٕٹۍ پیٖس۔ تھاوو الگ بانَس منٛز۔ تَمہِ پَتہٕ نِمو أسۍ آب، اَتھ منٛز ترٛاوون یہِ کۄکُر۔ اَتھ اَنو سِوَن پھُکٕر اَکھ۔ مُشُک ژَلراونہٕ موٗجوٗب ترٛاوو أسۍ اَتھ منٛز لیٚدرِ چمچہٕ اَکھ۔ یَپٲرۍ کِنۍ نیوٗ اَسہِ ہاکھ۔ یہِ چھُ اَسہِ پنٛنہِ وارِ ہُنٛدُے ہاکھ نیوٗمُت۔ یَپٲرۍ نِکراوو أسۍ یِم رۄہنہٕ پھٔلۍ، بیٚیہِ نِکراوو کینٛہہ گَنٛڈٕ۔ یِم تَلووکھ یَتھ تایہِ منٛز۔ یِم آے تَلنہٕ۔ تَمہِ پَتہٕ نِمو پریشر کُکرَس منٛز أسۍ یہِ کۄکُر، یُس اَسہِ آلریڈی بویِل کٔرِتھ اوس تھوٚومُت۔ کۄکُر چھُ تَلُن اَصٕل پٲٹھۍ، یہِ چھُ کَرُن ڈیٖپ فرٛاے۔ اَمہِ پَتہٕ تُلوون أسۍ یہِ اَمہِ منٛز تھوٚد۔ وۄنۍ ترٛاوو أسۍ أتھۍ تیٖلَس منٛز یہِ ہاکھ، یُس اَسہِ آلریڈی اوس شیٖرِتھ تھوٚومُت۔ وۄنۍ کَرو یہِ ہاکھ تہٕ اَتھ فرٛاے۔ یُتھُے یہِ تھوڑا فرٛاے گژھِ، تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ منٛز نُنہٕ چمچہٕ ڈوٚڈ۔ یہِ ترٛٲیِو تُہۍ پنٛنہِ ٹیسٹ ایکارڈِنٛگ۔ یَپٲرۍ اَسہِ یُس یِم اَسہِ رُہَن تہٕ گَنٛڈٕ تھوٚومُت آلریڈی فرٛاے کٔرِتھ، یہِ کَرو أسۍ مِکٕس اَتھ سۭتۍ۔ مِکٕس کٔرِتھ ترٛاوو أسۍ اَتھ منٛز مَرژٕوانٛگُن، لیٚدٕر، گرم مسالہٕ اوٚڑ چمچہٕ، بٲدیان پوڈر اوٚڑ چمچہٕ، زیُر اوٚڑ چمچہٕ، سۭتی کٔر اَسہِ ایڈ اَتھ منٛز زٕ بٔڑٕ ٲلہٕ، زٕ کَہوٕ ٲلہٕ، بیٚیہِ دالچیٖن کلمہٕ اَکھ۔ وۄنۍ کَرو مِکٕس أسۍ اَصٕل پٲٹھۍ۔ ہاکھ گوٚو تیار۔ وۄنۍ ترٛاوو أسۍ اَتھ منٛز یہِ کۄکُر۔ یہِ تہِ کَرو اَتھ ہاکَس سۭتۍ اَصٕل پٲٹھۍ مِکٕس۔ اَتھ کٔر اَسہِ گرٛیوی خٲطرٕ آبہٕ گِلاس اَکھ ایڈ۔ اَتھ دِژ اَسہِ سٹیٖم زٕ۔ سٹیٖم دِتھ گوٚو یہِ سون وازٕ ہاکھ تہٕ بیٚیہِ کۄکُر تیار۔ تُہۍ تہِ کٔرۍزیو ٹرٛاے، اَسہِ دیٖزیو کمنٹ باکسَن منٛز پَنٕنۍ راے تہٕ سٲنۍ چینل کٔرۍزیو سبسکرایب، بیٚیہِ کٔرۍزیو لایک، کمنٹ تہٕ شیئر۔ السلام علیکم۔